السلام علیکم بچو، بہٕ چھَس نُصرت اختر کروسن ہاے سکوٗل پٮ۪ٹھ۔ بہٕ پرناومو تۄہہِ آز سٔتمہِ جمٲژ ہُنٛد ٹیلی ویژن، یُس تۄہہِ آلریڈی کٲشِر کِتابہِ پٮ۪ٹھ چھُو۔ تُہۍ پٔرۍزیو تہِ، بیٚیہِ دیٖزیو اَتھ پانہٕ تہِ نظر۔ ٹیلی ویژن سیٹ، تصویٖر ٹیوب ٹرانسمیٹر، سٹیڈیو ایریل، ریلے سٹیشن، ٹھۄگٕلۍ، کیمرا، یِم چھِ آسان ٹیلی ویژنَس منٛز۔ ٹیلی ویژن گوٚو ریڈیو لہرَن ہٕنٛدۍ ذٔریعہٕ أکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام شکلہٕ واتناونہٕ۔ اَمیُک لفظی معنی چھُ دوٗرِ پٮ۪ٹھ وٕچھُن۔ اَوَے چھِ اَتھ دوٗر درشن تہِ وَنان۔ ٹیلی ویژن سیٹَس چھُ اکھ پردٕ لٲگِتھ آسان۔ یہِ پردٕ چھُ دارِ ہٕنٛز کٲم دِوان۔ دَپان ٹیلی ویژن یُس چھُ، یہِ چھِ أسۍ ہٮ۪کان أکِس جایہِ پٮ۪ٹھ، یہِ چھُ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام واتناوان اَسہِ نِش شکلہٕ۔ تَوَے چھُ اَمیُک لفظی معنی دوٗرِ پٮ۪ٹھ وٕچھُن۔ یُس ٹیلی ویژن چھُ، یہِ گژھو أسۍ وٕچھُن دوٗرِ پٮ۪ٹھ، یہِ چھُنہٕ آسان نزدیٖک وٕچھُن کینٛہہ۔ تَوَے چھِ اَتھ دوٗر درشن تہِ وَنان۔ دوٗر درشن تہِ، تاکہِ أسۍ چھِ وٕچھان اَمہِ پٮ۪ٹھ نِوٕز تہِ واریاہ کینٛہہ۔ تَوَے چھِ اَتھ وَنان دوٗر درشن تہِ۔ اَتھ چھُ آسان اَکھ پردٕ تہِ لگٲیِتھ ٹیلی ویژنَس اَندَر۔ یہِ پردٕ چھُ دارٮ۪ن ہٕنٛز کٲم دِوان، مطلب، یہِ چھُ دِوان اَسہِ شکلَن ہٕنٛز کٲم۔